السلام علیکم ٹاٹھیو بچو، بہٕ چھُس فاروق شاہیٖن۔ آز چھُ اَسہِ پَرُن کٲشِر کِتاب، ژوٗرِمہِ جمٲژ باپتھ چھِ یہِ کِتاب، تہٕ آز چھُ پَرُن اَسہِ اَمِچ اَکھ لیسن، اَمیُک اَکھ سبق، تَتھ چھُ ناو کٲم۔ راتھ پوٚر اَسہِ نٮ۪صفہٕ اَمِچ یہِ لیسن، تہٕ اَتھ منٛز چھُ ہٲیِتھ کہِ سٲنِس سماجَس منٛز واریاہ کٲم کَرَن وٲلۍ نفر آسان، تہٕ تِم چھِ مُختٔلِف کامہِ کَران، ییٚمہِ سۭتۍ سٲرسٕے سماجَس فٲیدٕ چھُ واتان۔ تہٕ راتھ پوٚر اَسہِ کہِ یِم زٔمیٖندار چھِ، تِم چھِ پنٛنہِ خٲطرٕ وٲر کَماوان، تِم چھِ مُختٔلِف سبزی وۄپداوان تَتھ منٛز، تہٕ تِم سبزی چھِ مُختٔلِف لُکَن بکار یِوان، تِم چھِ مُختٔلِف لُکھ، سماجِکۍ پرٛٮ۪تھ کُنہِ ورگٕکۍ لُکھ سبزی کھٮ۪وان۔ گوٚو، کانٛہہ نفر، کانٛہہ خاص نفر چھُ کانٛہہ کٲم کران، تَمہِ سۭتۍ چھُ باقٕے سماجَس منٛز روزَن والٮ۪ن لُکَن فٲیدٕ میلان۔ آز پَرو أسۍ یہِ کہِ چھان تہٕ دٔسِل چھِنہٕ پننُے یوت باپتھ لَرِ بَناوان۔ گوٚو، یِم چھان چھِ آسان یا دٔسِل چھِ آسان، سُہ چھُنہٕ پننہِ خٲطرٕ مکان بَناوان، لَرِ مطلب گوٚو مکان بَناوٕنۍ۔ تہٕ تِم چھِ لُکَن ہٕنٛدۍ مکان بَناوان۔ گوٚو، تِم چھِ سماجَس خدمت کَران، تِم چھِ قومَس پننہِ خٲطرٕ خدمت کَران۔ ڈاکٹر چھِنہٕ پانسٕے یوت علاج کَران، یِم ڈاکٹر صٲب چھِ آسان، تِم چھِنہٕ کَران پانسٕے یوت علاج کینٛہہ، تہٕ بلکہِ چھِ کَران عام لُکَن علاج، یِمَن دود دَگ آسہِ۔ یِتھَے کٔنۍ چھُ کھۄر بانہٕ بَناوَن وٲلۍ چھِنہٕ پننُے یوت باپتھ، کھۄر بانہٕ بَناوَن وٲلۍ چھِنہٕ پننُے یوت باپتھ کھۄر بانہٕ بَناوان۔ یِم کھۄر بانہٕ بَناوَن وٲلۍ چھِ آسان، موچی یِمَن چھِ وَنان کہِ تِم چھِنہٕ صرف پننہِ یوت باپتھ کھۄر بانہٕ بَناوان کینٛہہ، بلکہِ تِم چھِ چَپنہِ بَناوان، تِم چھِ بوٗٹھ بَناوان، چاہے پلاسٹک بوٗٹھ آسَن، چاہے چَمرٕ بوٗٹھ آسَن، تہٕ چاہے فلیٹ چھُ آسان، باقٕے قٕسمَن ہٕنٛدۍ، واریاہ قٕسمَن ہٕنٛدۍ بوٗٹھ، تِم چھِ سماج کٮ۪ن مُختٔلِف ورگَن کٮ۪ن لُکَن ہٕنٛدۍ، مُختٔلِف قٕسمہٕ کٮ۪ن لُکَن ہٕنٛدۍ خٲطرٕ یِم بَناوان کھۄر بانہٕ۔ یِتھَے کٔنۍ چھِ ناو ژھٮ۪وراوَن وٲلۍ تہِ چھِ سارنٕے ہٕنٛدِ باپتھ کٲم کَران۔ یِم نار ژھٮ۪وراوان چھِ، کُنہِ جایہِ لوٚگ خۄداے نہ خاستہ کانٛہہ حٲدثہٕ چھُ گژھان، پَتہٕ چھُ نار لَگان، تہٕ تَمہِ خٲطرٕ چھُ آسان الگ محکمہٕ یَتھ فایر سٔروِس وَنان چھُ، تہٕ تِم چھِ گژھان تہٕ ژھٮ۪وراوان سُہ نار۔ تہٕ پُلسہٕ وٲلۍ تہِ، پُلسہٕ وٲلۍ چھِ آسان کہِ یُس یِم قانوٗن چھُ ڈَنٛجہِ تھاوان، اگر کٲنٛسہِ نااِنصٲفی گژھِ تہٕ سُہ نااِنصٲفی چھُ دوٗر کَران، بلکہِ اِنصافُک بول بالا چھُ کَران۔ یِتھَے کٔنۍ چھُ، یِتھ پٲٹھۍ چھِ سارنٕے اِنسانَن ہٕنٛز ضروٗرت پوٗرٕ سَپدان، سماج چھُ ڈَنٛجہِ روزان، کٲم کَرنَس گژھِ نہٕ واے بَرُن۔ گوٚو، یِم کٲم مُختٔلِف لُکھ مُختٔلِف طریٖقہٕ کَران چھِ، اَمہِ سۭتۍ چھُ سون سماج ڈَنٛجہِ روزان۔ اَکھ چھُ اَکھ کٲم کَران، بیٛاکھ چھُ بیٛاکھ کٲم کَران، بیٛاکھ چھُ بیٛاکھ کٲم کَران، بیٛاکھ چھُ بیٛاکھ۔ مِثال کے طور پر، اَسہِ اوس مکان بَناوُن، أسۍ چھِ باجِر اَنان، أسۍ چھِ اَمہِ خٲطرٕ سیٖمَٹھ اَنان۔ سیٖمَٹھ، یہِ چھُ سیٖمَٹھ چھُ الگ نفر بَناوان، باجِر چھُ الگ نفر نالو تہٕ دٔریاوو منٛز کَڑان یا سیٚکھ کَڑان۔ یِتھَے کٔنۍ چھُ چھان چھُ لٔکٕر اَمہِ خٲطرٕ فراہم کَران، تہٕ دٔسِل چھُ مکان بَناوان، ٹیٖن چھُ بدل کانٛہہ نفر، یہِ ہسا تیار کَران، کانٛہہ فیکٹری تیار کَران۔ یِتھ پٲٹھۍ چھُ أسۍ، یِتھ پٲٹھۍ چھِ سماجٕکۍ مُختٔلِف نفر مُختٔلِف کامہِ کَران، تَمہِ سۭتۍ چھِ سانہِ سماجہِ خٲطرٕ آسٲنی پٲدٕ چھِ گژھان۔ یَتھ چھِ کینٛہہ سوال، اشرف کیٛاہ چھُ کَران؟ عٲدِل کیٛاہ چھُ کَران؟ بازرٕ کُس چھُ سودا اَنان؟ دیٖدی کیٛاہ چھِ کَران؟ باغَس کُس چھُ سَگ دِوان؟ اَتھ چھُ سیوٚد ہٲیِتھ کیٛاہ؟ اشرف چھُ کمپیوٗٹرَس پٮ۪ٹھ لیکھُن ہیٚچھان، عٲدِل چھُ بٲیِس فون کَران، ڈرایور چھُ گٲڑۍ چلاوان، مٔمی چھِ کِچنَس منٛز بَتہٕ رَنان، گاشہِ چھُ بازرٕ سودا اَنان، دیٖدی چھِ کۄکرَن پھَل ترٛاوان، ڈیڈی چھُ باغَس سَگ دِوان۔ گوٚو، یِمَن سوالَن ہٕنٛدۍ جواب چھِ اَسہِ ییٚمی لِسٹہِ منٛز نیران۔ یِتھ کٔنۍ چھُ باقٕے سوال تہِ، یَتھ منٛز چھان تہٕ دٔسِل چھا پننہِ یوت باپتھ لَرِ بَناوان؟ نہ، تِم چھِ سارنٕے ہٕنٛدِ خٲطرٕ لَرِ بَناوان۔ گرٛوٗس کٕہٕنٛدِ کٕہٕنٛدِ باپتھ چھُ وٲر کَماوان؟ گرٛوٗس چھُ سارنٕے ہٕنٛدِ خٲطرٕ وٲر کَماوان، چاہے مُجہِ چھُ، ہاکھ چھُ، مُختٔلِف قٕسمٕچ سبزی چھِ۔ یِتھَے کٔنۍ ژوٗرِم سوال چھُ، مِثال وٕچھِتھ بَنٲیِو لفظ، اَکھ چھان، 10 چھان، اَکھ لٔڑکہٕ، 10 لٔڑکہٕ۔ یِتھَے کٔنۍ گوٚو اَکھ دٔسِل، 10 دٔسِل، اَکھ گرٛوٗس، 10 گرٛیٖسۍ، اَکھ ڈاکٹر، 10 ڈاکٹر، اَکھ پُلسہٕ وول، 10 پُلسہٕ وٲلۍ۔ بیٛاکھ سوال چھُ، کُنہِ چیٖز کِس جایہِ ہٕنٛدِس یا تہٕ کٲنٛسہِ شخصہٕ سٕنٛدِس ناوَس چھُ ناوُت، اسم وَنان۔ مثال، مثلاً یِم سٲری چھِ ناوٕتۍ، ناوُت یَتھ ناوُن وَنان اِنٛگلِش پٲٹھۍ چھُ گُلزار احمد، ژوٗنٛٹھ، بڈگوم، قلم، گاو۔ یِمو جُملو منٛز ژٲرِو ناوٕتۍ۔ نمبر 1، عٲدِل چھُ بٲیِس فون کَران، اشرف چھُ کمپیوٗٹرَس پٮ۪ٹھ لیکھُن ہیٚچھان، ڈیڈی چھُ باغَس سَگ دِوان، دیٖدی چھِ کۄکرَن پھَل ترٛاوان، مٔمی چھِ کِچنَس منٛز بَتہٕ رَنان۔ گۄڈٕنِکِس جُملَس منٛز چھُ عٲدِل تہٕ فون، دوٚیمِس منٛز چھُ اشرف، کمپیوٗٹر، ترٛیٚیمِس منٛز چھُ ڈیڈی تہٕ باغ، ژوٗرِمِس منٛز چھِ دیٖدی یا کۄکَر چھُ، مٔمی تہٕ کِچَن، یِم چھِ سٲری ناوٕتۍ۔ تہٕ ٹاٹھیو بَچو، مےٚ چھُ اُمید کہِ تۄہہِ آسِوٕ یِم سوال سَمٕجھ آمٕتۍ، یِم لیسن سَمٕجھ آمٕتۍ۔ تہٕ میٛٲنۍ زیادٕ کھۄتہٕ زیادٕ ویٖڈیو اگر تُہۍ یَژھان چھِو وٕچھِنۍ، تہٕ مُختٔلِف لیسنَن، مُختٔلِف سبقَن ہٕنٛدۍ سوال تہٕ تِم لیسنہٕ سَمجھِنۍ چھِو یَژھان، تہٕ تیٚلہِ کٔرۍزیو یہِ میٛٲنۍ یوٗٹیوٗب چَنَل سَبسکرٛایب۔ خدا حافظ۔